ٹریڈی چھِ تھٲومٕژ گۄڈٕ چھِ شاہ ہمدان رحمتہ اللہ علیہ ترٲومٕژ اور یِمو چھِ اَمہِ پَتہٕ ترٲومٕژ داغ دیر ییٚمہِ تِجارتٕچ اور تٔتھۍ پٮ۪ٹھ چھِ أسۍ وٕنکیٚنَس نَژان پھیٚژان تہٕ یہِ چھُ اَسہِ وٕنکیٚنَس گَرِ سانہِ تٲزِتھ یِم تہِ تِجارتَس سۭتۍ چھِ جُڑِتھ یِہنٛدٮ۪ن گَرَن چھُ یہِ تٲزِتھ أسۍ چھِ تُہٕنٛدِس تٲزِتَس سۭتۍ سۭتۍ ییٚتٮ۪تھ تہِ سٲنۍ ضوٚرَتھ آسہِ أسۍ چھِ پیش قدمی کَران اور یِم چھِ سٲنۍ تہِ باپ سٲنۍ تہِ چھِ یِم مٲلۍ یِم چھِ یَتھ کٔشیٖرِ ہِنٛدۍ باپ اور یِمو دیُت یَتھ کٔشیٖرِ خٲطرٕ پَنُن زُو یِمو کوٚر نہٕ کُنہِ تہِ وِزِ آے تہٕ وٲے یِمو کوٚر ہر ساتہٕ پَنٕنۍ پیش قدمی اور بیٚیہِ ووٚنُکھ حق اَصٕل تَن چھُ ہیٚرِم تہِ سۭتۍ پٔژِس سۭتۍ یِم ٲسۍ نہٕ بَناوٹی یِم ٲسۍ نہٕ سِکرِپٹ لیٚکھان کالہٕ کیٚنٛہہ تہٕ پَگاہ ٲسۍ وَنان یِمن یہِ اَتیٚتھ اوس باسان ٹھیٖک چھُ أسۍ کَمہِ سۭتۍ پَکو کٲشُر کَمہِ سۭتۍ پَکہِ برونٛٹھ کٔشیٖر کِتھ کٔنۍ پَکہِ برونٛٹھ یِم ٲسۍ تہِ وَنان اور حق تہٕ پوٚز ٲسۍ یِم وَنان اور اَمہِ پَتہٕ یُتھُے یِہُنٛد ویٖڈیو اوس وایرَل گژھان ہر کانٛہہ اِنسان اوس بوزان یہِ چیٖز کہِ أمِس ٲس دِلہٕ پٮ۪ٹھ یِم کَتھٕ نیران تہٕ أسۍ وَنو بیٚیہِ تہِ خۄدا وَنٛدِ کٔریٖمَس کُن یِمن کٔرِو سۄرگ ادا اور تۄہہِ دِنو صبر یَتھ فیملی سۭتۍ چھِ أسۍ سۭتۍ سۭتۍ چھِ أسۍ ییٚتٮ۪تھ یِم بَچہِ أسۍ چھِ تُہٕنٛدِس تٲزِیَتَس منٛز شریٖک تہٕ ہیٚلِم پَروردِگار کٔرِو تۄہہِ تہِ رحم اَسہِ تہِ رحم بیٚیہِ چھِ اَتھ سۭتۍ سۭتۍ چھِ أسۍ بٲے پَنٕنۍ اور سون بٲے بَندُت ہیٚکہِ نہٕ کٕہٕنۍ تہِ ختم کٔرِتھ أسۍ چھِ نامتہٕ ماز نامتہٕ ماز ہیٚکہِ نہٕ اَکھ أکِس سۭتۍ جُدا گٔژھِتھ کِہیٖنۍ تور تامَتھ گژھِ نہٕ جُدا کِہیٖنۍ یِم گٔے وٕنکیٚنَس ہیٚکہِ اَکوے چیٖز اَسہِ جُدا کٔرِتھ سُہ گوٚو موت موتہٕ وَرٲے ہیٚکو نہٕ أسۍ جُدا گٔژھِتھ کِہیٖنۍ أسۍ چھِ تُہٕنٛدِس ہر کُنہِ چیٖزَس سۭتۍ سۭتۍ قدم بہٕ قدم شانہٕ بہٕ شانہٕ چھِ أسۍ کھڑا تور تامَتھ نیرو نہٕ أسۍ ییٚتٮ۪تھ کِہیٖنۍ یور تامَتھ یِم تَمام رَسمہٕ پوٗرٕ گژھن أسۍ چھِ تُہٕنٛدِس دۄکھَس منٛز شریٖک سۄکھَس منٛز شریٖک تہٕ ہیٚرِو مٲلکِ رحمان دِنو تۄہہِ عزت تہٕ آفیت تہٕ بیٚیہِ دِنو یہِ صدمہٕ برداشت کَرنُک توفیٖق یہِ چھُنہٕ تُہُنٛدُے یوت ییٚتٮ۪تھ یہِ حظ یہِ تٲزِتھ یہِ چھُ اَسہِ تہِ تٲزِتھ شُکریہ أسۍ چھِ سوشَل سیٚکٹَر پٮ۪ٹھٕ این جی اوز ڈِفرَنٹ این جی اوزَن ہِنٛدۍ پٮ۪ٹھٕ یُس اَکھ اَمبریلا آف این جی اوز چھِ سِوَل سوسایٹی پٮ۪ٹھٕ آمٕتۍ یور تعزیت کَرنہٕ خٲطرٕ یوٗتھ ہوسٹَل ایسوسیشَن یا باقٕے این جی اوز تہِ چھِ یَتھ منٛز تہٕ یِم چھِ ڈِفرَنٹ این جی اوزو پٮ۪ٹھٕ یِم نیشنَل وایڈ یا لوکَل جے اینڈ کے سِٹیٹ لٮ۪ول این جی اوز چھِ أسۍ چھِ تَمہِ طرفہٕ آمٕتۍ ییٚتہِ مُختلِف این جی اوز یور اَسہِ اوس یِتھ پٲٹھۍ یِہِنٛدۍ برادَرَن فرمو وٕنی یہِ اوس نہٕ اَکی سیٚکٹَرُک رہنما کِہیٖنۍ یہِ اوس ڈِفرَنٹ سیٚکٹَرَن ہُنٛد یہِ اوس ایٚمپلاے سیٚکٹَرُک یہِ اوس ٹرٛیڈ سیٚکٹَرُک یہِ اوس سوشَل سیٚکٹَرُک یہِ اوس ہر کُنہِ سیٚکٹَرُک رہنما اَکھ أمۍ سُنٛد لاس گژھُن گوٚو پوٗرٕ کٔشیٖرِ پوٗرٕ جموں کَشمیٖرَس بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ نیشنَل اِوٕن نیشنَل لٮ۪ولہِ پٮ۪ٹھ تہِ گوس أمۍ سُنٛد کیٛازِ یہِ اوس کِسان مزدوٗر سبہُک تہِ ییٚتہِ سِٹیٹ پرٛیزِڈٮ۪نٛٹ یہِ اوس واریاہَن آرگنایزیشَن اِنٹَرنیشنَل آرگنایزیشنَن ہُنٛد ناوٕے یوت اوس أمۍ سُنٛد کٲفی سَمپَتھ پرکاش جی یہِ اوس ہر کُنہِ سیٚکٹَرَس منٛز معروٗف تہٕ معروٗف اِنسان اَکھ یُس ہر سیٚکٹَرَس منٛز رہنُمٲیی تہٕ رہبٔری کَران اوس بِلخصوٗص سانہِ کٔشیٖرِ ہِنٛز کَتھ واتناوان جموں کَشمیٖرٕچ کَتھ برونٛٹھ کُن واتناوان ٹرٛیڈ یوٗنیَن یِتھ پٲٹھۍ یِمو میٛٲنۍ برادَرَن ووٚن ٹرٛیڈ یوٗنیَن سیٚکٹَر اوس مُلٲزِم سیٚکٹَر اوس یا این جی او سیٚکٹَر اوس سِول سوسایٹی سیٚکٹَر اوس یہِ اوس ڈِفرَنٛٹ این جی او سیٚکٹَر اوس تہٕ یہِ اوس